اے جاناوار، چٲنۍ راے چھِ پوٚز، مگر أسۍ ہٮ۪کو نہٕ پننٮ۪ن بچن سۭتۍ غدٲری کٔرِتھ۔ أسۍ کُس جواب دِمو پننٮ۪ن بچن؟ یہِ رانٹس چھِ اَسہِ مارٕنۍ۔ یہِ چھُ پرٛٮ۪تھ وِزِ گامس منٛز یِتھ بچن ستاوان، بچن نِوان تُلِتھ۔ اَسہِ پیٚتن پنُن جان دیُن از۔ یہِ رانٹس ترٛاوہون نہٕ أسۍ کینٛہہ۔ اے آدم زاد، اے کوتاہ نادان چھُکھ۔ ژٕ نیر وٕنکٮ۪ن صحت سلامت گرٕ۔ یہِ رانٹس ییٚلہِ بیٚیہِ تور یِیہِ، تتہِ ہیٚکِن تُہۍ یہِ آرام سۭتۍ مٲرِتھ۔ یِم جنگلہٕ منٛز ہیٚکہِ ہا نہٕ ژےٚ یہِ رانٹس مٲرِتھ۔ یہِ چھے وِرد کران، یہِ چھے نہٕ اَتھِ لگان کٲنٛسہِ۔ ژےٚ کتہِ یِیی اَتھِ یہِ؟ نیر گژھ پانس گرٕ شُرٮ۪ن بٲژن نِش۔ ہی ہی ہی، یِم اِنسان تہِ لٔگۍ مےٚ پتہٕ۔ مےٚ باسان، یِم یِن پتہٕ پتہٕ مےٚ۔ بہٕ تہِ کرٕ اکھ کٲم، بہٕ انکھ پانس پتہٕ پتہٕ تِم یتھ جنگلس منٛز، یتھ جنگلس منٛز رٲوِتھ کھٮ۪مکھ پتہٕ بہٕ یِم۔ ییٚلہِ یِم جنگلس منٛز راین، یِمن یی نہٕ پتہٕ وتھٕے اَتھِ۔ آ ہا ہا۔ اوبرا، ٹھیٖک ہا چھُ۔ ییٚلہِ ژٕ ونان چھُکھ، تیٚلہِ ہا یِمہٕ بہٕ۔ مگر گۄڈٕ رُک ژٕ ییٚتسٕے۔ بہٕ ہا وَنَے گَرِکٮ۪ن، بہٕ ژَے اَندَر، ژٕ رُک ییٚتسٕے۔ بہٕ دَپَکھ، مےٚ چھو کامہِ رَژھ، اگر بہٕ یَپٲری درٛاوُس ژےٚ سۭتۍ، یِم ما گژھن تیٚلہِ پریشان، دَپَن، بابہٕ کوٚت گوٚو؟ ژٕ رُک ییٚتسٕے، بہٕ یِمَے یِمَن ؤنِتھ، بہٕ یِمَے جلدی جلدی۔ گُلہٕ کاک، ٹھیٖک حظ چھُ، نیر وَن ژٕ گَرِکٮ۪ن، بہٕ ہا پرٛارَے ییٚتسٕے۔ چٲنۍ کَتھ ہا چھِ پوٚز، یِم ما گژھن پریشان نَتہٕ، دَپَن، بابہٕ کوٚت گوٚو؟ مگر دٔپۍزٮ۪کھ ہا، کالُک تام لَگہِ اَسہِ، تِکیٛازِ تَتٮ۪ن لوٚگ ٹایم ژھانٛڈنَس۔ یِم گژھن پریشان ییٚتہِ۔ دٔپۍزٮ۪کھ، بہٕ واتہٕ کالُک تام تہٕ کھوٗژزیو نہٕ کینٛہہ، پریشان گژھنٕچ چھَنہٕ ضروٗرت کِہیٖنۍ۔ عادل صٲبا، لوٚگ سا بلاے، ژٕ آو ژھۄپہٕ کٔرِتھ گرِ۔ مےٚ آسہِ کامہِ رَژھ، أمِس ما آسہِ ستاوکھ، ژٕ چھُکھ نا نیاے لاگان پَتہٕ مٔنٛزۍ مٔنٛزۍ۔ بہٕ گژھٕ ہا أمِس غفارُن ہا، تِمن آسہِ کیٛاہ تام کامہِ رَژھ، تِمو چھُ سوٗزمُت لٔڑکہٕ، دوٚپُکھ یوٗرۍ وَل۔ مےٚ لوٚگ سا جلدی، یا ژٕ نیاے لاگکھ کینٛہہ، بہٕ اَنَے تورٕ چیٖز تہِ ژےٚ۔ دادا جی، دادا جی، ژٕ کیٛاہ کرنہِ گژھکھ غفار کاکُن؟ بہٕ تہِ ہا یِمہٕ ژےٚ سۭتۍ۔ بہٕ نا بیٚہمَے نہٕ ییٚتہِ۔ بہٕ ہا چھُس کھوژان، رانٹس چھَنہٕ پھیران از۔ سۄ رانٹس ٲس راتھ بیٚیہِ گامَس منٛز آمٕژ۔ بہٕ آیمَے ژےٚ سۭتۍ، تورَے ما یِکوَٹَے پَتہٕ۔ عادل صٲبا، سۄ رانٹس نا کَرِ ژےٚ کینٛہہ۔ سۄ ہا مارَن بہٕ، أمِس نِمہٕ بہٕ کھَش کٔرِتھ۔ ژٕ بیٚہہ ماجہِ نِش گرِ۔ یہِ چھِنا کھوژان کُنہِ زَنہِ ییٚتہِ۔ بہٕ ہا یِمہٕ جلدی۔ مےٚ لَگن مِنَٹ 10، 20 لَگن۔ بہٕ جلدی یِمہٕ یور۔ ژٕ کھوٗژِ نہٕ کینٛہہ، کینٛہہ چھُنہٕ پَرواے۔ بیٚہہ ژٕ ماجہِ نِش۔ ٹاٹھیا، عادل صٲب ما لاگہِ نہٕ نیاے واے کِہیٖنۍ۔ یہِ ہا بیٚہہِ مے نِش۔ نیرٕ گژھ ژٕ، ژٕ پھِرِ جلدی واپس۔ گریُک تہِ کٔرۍ زِ خیال، چھُکھ نا پتہٕ اوٗرۍ بیٚہوان۔ عادل صٲبس ہاوٕ بہٕ موبایل یا وٕچھ کارٹوٗن سینما TV۔ تتھ پٮ۪ٹھ ٲسۍ اصل اصل ویٖڈیو آسان۔ ییٖتِس کالس ژٕ واپس یِکھ، تیٖتِس کالس وٕچھ یہِ موبایل۔ نیر خۄدایس حوالہٕ، جلدی پھِرِ یورٕ واپس۔ ہا ہا ہا، پانہ بیٚہہ ییٚتسٕے، وۄنۍ تھوٚکُکھ واریاہ۔ تِم اِنسان تہِ آسن ژھانڈان مےٚ، تِمن کتہِ لگہٕ بہٕ اتھِ؟ مے جادو چھُ، پانہ پٮ۪ٹھ لٔج بۄچھِ تہِ قہر، وۄنۍ چھُنہٕ کھیوٚن کیُتھ تہِ کِہیٖنۍ۔ وۄنۍ چمہٕ ہا بہٕ ترٛیش ییٚمہِ منٛز، مگر بہٕ گژھٕ بٮ۪مار امہِ سۭتۍ۔ بہٕ چھَس نہٕ یہِ ترٛیش چٮ۪وان کِہیٖنۍ، بہٕ چھَس صرف اِنسان کھٮ۪وان۔ وۄنۍ پرٛارٕ بہٕ ییٚتسٕے، دٮ۪و یی کانٛہہ۔ اے پرندٕ، کیٛاہ چھُکھ وَنان واپس گٔژھِو؟ اَسہِ نے پَنُن مقصدٕے درٛاو وٕنہِ۔ أسۍ چھِ آمٕتۍ مقصد سان۔ سون مقصد چھُ رانٹس مارٕنۍ۔ سون مقصد چھُ یورٕ رانٹس پانس سۭتۍ مٲرِتھ نِنۍ۔ سۄ رانٹس مارہون أسۍ۔ تَمہِ خٲطرٕ پیٚتن پَنُن زُو اَسہِ دیُن، مگر یہِ رانٹس ترٛاوہون نہٕ أسۍ کینٛہہ۔ اے نادان آدم زاد، مٲنِو میون، وۄنۍ چھُو موقعہٕ۔ یتھ جنگلس منٛز چھُو دیو اکھ تہِ روزان۔ اگر تُہۍ رانٹس یلہٕ ترٛٲوِو، سُہ دیو ترٛاوِ نہٕ تۄہہِ واپس گرٕ کینٛہہ۔ سُہ بناوِ پنُن شِکار تۄہہِ۔ سُہ ترٛاوِ نہٕ زِندٕ، سُہ کھیٚیہِ سارنٕے۔ تٔمِس چھُ یوٗتاہ بوٚڑ ٲس، سُہ ترٛاوِ تۄہہِ ژورؤنی ٲسس منٛز۔ نیٖرِو واپس گرٕ، وۄنۍ چھُو موقعہٕ۔ آ غفار چاچا، یہِ اوٚنُے مےٚ گُلہٕ کاک، أمِس ہا ووٚنُے مےٚ سورُے۔ مےٚ دوٚپُس غفار چاچُن شاہد صٲب چھُ گوٚمُت رانٹس ژھانٛڈنہِ، تِم آے نہٕ وُنہِ واپس کِہیٖنۍ۔ کینٛہہ خبر چھَنہٕ تِہِنٛز، تِم کھیٚیا کٲنٛسہِ بلاے کِنہٕ زِندَے چھِ وُنہِ۔ اگر زِندَے چھِ تہٕ أسۍ گژھو، أسۍ نِموکھ تِم ژھٲنٛڈِتھ، ژٕ وَلہٕ اَسہِ سۭتۍ۔ أمۍ دوٚپ ٹھیٖک چھُ، أسۍ گژھو، کینٛہہ چھُنہٕ پرواے۔ وَنُس وۄنۍ پانَے یہِ کیٛاہ آوُے۔ آ گُلا، بہٕ چھُس چون شُکر گُزار۔ ژٕ آوُکھ مےٚ نابکارس نِش۔ چٲنۍ مہربٲنی گٔے۔ اگر ژٕ مےٚ سۭتۍ یِہاکھ جنگلس منٛز، سُہ شاہد صٲبا چھُ گوٚمُت جانمرگ، سُہ چھُ گوٚمُت رانٹس ژھانٛڈنہِ۔ کینٛہہ پاے چھَنہٕ، آز چھُس دوٚیِم دۄہ، گرے آو نہٕ وُنہِ۔ تِم چھِ گٔمٕتۍ زٕ ژور نفر رانٹس ژھانٛڈنہِ۔ ژٕ کرِہکھ کٲم، مہربٲنی کٔرِتھ، أسۍ گژھہاو جنگلس تام، أسۍ انوکھ تِم ژھٲنٛڈِتھ۔ زِندَے چھا کِنہٕ کھیٚیہِ کٲنٛسہِ بَلاے۔ آ غفارا، آ کینٛہہ نہ چھُ پَرواے، ژےٚ چھُے گۄڈٕ دربدر گوٚمُت بٔڑِتھ، تیُتھ شُر ترٛووُتھ ژےٚ یَلہٕ۔ اے مےٚ ووٚن سورُے ؤسیٖم صٲبَن مےٚ، کیٛاہ دٔلیٖل چھِ؟ ہے ژٕ مہ بَر ٹٮ۪نشَن وۄنۍ کِہیٖنۍ۔ اے گُلا چھِ زِندَے وٕنہِ، سۄ رانٛٹَس نہ ترٛاوَن بہٕ کِہیٖنۍ۔ اے تٔمِس ہا کَرٕ کھَش بہٕ جنٛگلَس منٛزٕے، ژٕ مےٚ ترٛاو بہٕ شرٛاکھ، أسۍ نیرو صُبحن سُلے جنٛگلَس کُن۔ أسۍ گژھو زٕ ترٛےٚ نفر، ژٕ مہ بَر کِہیٖنۍ ٹٮ۪نشَن، بہٕ ہا چھُس زِندَے وٕنہِ۔ ہا ہا ہا۔ اما یِم اِنسان کیٛاہ کرن ہوٚتٮ۪ن؟ یہِ ژٔر چھِ کیٛاہ تام ونان یِمن۔ پانہ یِم ما چھِ میٲنسٕے بارس منٛز یِمن ونان کینٛہہ۔ یِم ما چھِ یِمن دپان تُہۍ گٔژھِو گرٕ۔ یہِ آسہِ ضروٗر یِمن ژٔر میٲنسٕے بارس منٛز کینٛہہ ونان۔ ییٚلہِ یِمن یہِ ژٔر گرٕ سوزِ، پانہ بہٕ کیٛاہ کھٮ۪مہٕ پتہٕ؟ پانہ پکہٕ اُکنُے، بہٕ تہِ بوزٕ یہِ کیٛاہ چھِ ونان یِمن یہِ ژٔر۔